اَسہِ چھِ بیٚمٕتۍ تِم طوطہٕ طوطہٕ اَکھ اوس بازرَس منٛز کُنُن اَپٲرۍ درٛاو ؤلی خۄدا اَکھ دوٚپیس ہَتہٕ حظ طوطہٕ حظ کُنُن ہیٚکمَن دوٚپنَکھ أمِس کیٛاہ خصوٗصیت دوٚپیس یہِ طوطہٕ چھُنا ہیٚچھناوان یہِ چھُ ہیٚچھان أمۍ ووٚن طوطَس ہَتہ طوطہٕ بہٕ ہٮ۪مہٕ تہٕ مٔلۍ طوطَن دوٚپُس دٔری چیشَک یہِ چھُ فارسی لفظ پرٛانٮ۪ن آسہِ پَتہٕ برونٛٹھ ٲسۍ فارسی پَرناوان اَمیُک مطلب گوٚو اَتھ منٛز کیٛاہ شک چھُ أمۍ دوٚپ دوٚپُن او یہِ چھُ کَلام کَران دوٚپنَس طوطا ژٕ چھُکھ چالا دوٚپنَس دٔری چے شک اَتھ منٛز کیٛاہ شک أمۍ دِتۍ پونٛسہٕ أمِس ہیوٚتُن مٔلۍ ؤلی خۄدا ؤلی چھِ آسان ؤلیانہ نظر أمۍ دوٚپ چھُنا صلاح یہِ طوطہٕ ہیٚچھناوان بہٕ کٔرۍ بہٕ پَرُن أمۍ کٔر أمِس محنت دوٚپنَس طوطہ پَرِ لاے لاہے اللہ طوطہٕ چھُ پَران لاے لاہے طوطَس چھِ اَکھ چیٖز خصوٗصیت یُس سُہ ہیٚچھناوُن سُہ چھُ پِک اَپ جلدی کَران أمِس چھُ أسۍ ییٚتہِ پٮ۪ٹھ کھَسان صرف کیٛاہ لاے لہا ؤلی خۄدا اوس دوٚپُن کَم اَز کَم میٛانہِ گَرِ مَرِ طوطہٕ تہٕ مُسلمان وۄنۍ چھُ طوطہٕ پَران صُبحن کالہٕ چھِ لاے لاہے اللہ تٔمِس چھُ پٮ۪وان پھلٕچ ضروٗرت سُہ چھُ دِوان کرٛٮ۪کھ لاے لاہے اللہ ہُم چَنَن پھل لاے لاہے اللہ ہُم چَنَن ترٛیش دام اَکہِ ساتہٕ گوٚو یہِ گَریُک مٲلِک گَرِ نٮ۪بَر گَرٕ واجہِ دوٚپُن ہٲے طوطَس تھٲیزِ خیال درٛاو آو شامَس لوش اوس ووٚتھمُت تٔمۍ اوس دیُتمُت دۄہسٕے منٛز برٛٮ۪ک گَرٕ واجنہِ ووٚنُن طوطہٕ کٔرۍ دوٚپنَس نہ حظ تٔمۍ سۭتۍ لوش ووٚتھ تٔمۍ سۭتۍ برٛٮ۪کھ دیُتُن أمۍ ووٚنُس کانٛہہ پَرواے چھُ مےٚ ٲس پَتہ اَکھ نَتہٕ اَکھ دۄہ واتہِ سون طوطہٕ گژھِ شِکار تٔمِس کھیٚیہِ کَرَن کانٛہہ مےٚ چھُنہٕ سُہ ٹٮ۪نشَن مےٚ ووٚن صرف ییٚمہِ ساتہٕ تٔمِس برٛٮ۪کھ دیُتُکھ تٔمۍ کٔر اَکھ پَنٕنۍ پوٗلۍ کِنۍ تٔمۍ پٮ۪ٹھ کٔرِو دوٚپنَس ہا تٔمۍ کٔرٕے پَنٕنی پوٗلۍ أمۍ دِژ ڈَکَس ژٔنٛڈ دوٚپنَس اَفسوٗس تٔمۍ کَم وقتَن اوسُس بہٕ آز تانۍ دھوکھَس منٛز دوٚپنَس کیٛازِ دوٚپنَس سُہ اوس کٔرۍ بہٕ پَران زبٲنۍ سۭتۍ أمۍ سٕنٛدِس دِلَس منٛز اوس نہٕ ووٚتھمُت